تہٕ مخدوٗم صٲبٕنۍ کٲنٛچ ییٚتنَس اَتھ پٮ۪ٹھ چھِ 360 سجدو دَپان حظ نٮ۪ماز پٔرمٕژ ییٚتنَس۔ 360؟ 360 سجدو۔ یِم چھِ ٲسمٕتۍ ییٚتی گژھان جمع۔ یَتھ جایہِ چھِ؟ اَہَن حظ، آ، یِم چھِ کَتہِ، مےٚ عرض چھُم یِتھ پٲٹھۍ حظ، وٕنکیٚنَس گٔے اَسہِ پرٛابلِم حظ اَتنَس، کیٛازِ مسجد شریٖف چھُ نوٚوُے گوٚمُت، اَتنَس بیٚہہِ کانٛہہ اعتکافَس، اَتنَس روٗز نہٕ کانٛہہ اِنتظامٕے۔ صحیح۔ نہ اوس اَتنَس آب، نہ چھُ اَتنَس باتھ روٗم، بیٚیہِ چھُ مسجد شریٖف سورُے یَلَے، اَمہِ موٗجوٗب ہیوٚکُس نہٕ بہٕ اَتنَس بِہِتھ کینٛہہ، یا یہِ لٔڑکہٕ تہِ اوس بیٚہوان تہٕ بیوٗٹھ نہٕ کینٛہہ۔ کِہیٖنۍ۔ کِہیٖنۍ بیوٗٹھ نہٕ اعتکافَس۔ مےٚ دوٚپ، چلو، منٛگو خۄدایَس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئے ولاگ کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، اس وقت ہم ہیں بوٹیونگ میں۔ بوٹیونگ سے آگے ہمیں جانا ہے 5 کلومیٹر دور، وہاں پر ہم نے سنا ہے ایک زیارت شریف ہے ارزا صاحب کی۔ اس زیارت شریف کے بارے میں ابھی ہمیں پتہ نہیں ہے، انشاءاللہ وہاں پر پہنچ کے آپ کو بتائیں گے اس زیارت شریف کے بارے میں، اور پھر انشاءاللہ زیارت بھی کرتے ہیں۔ تو یہ رہی یہاں پہ دوسری زیارت، بابا شکر الدین کی زیارت۔ جی، بابا شکر الدین کی زیارت آپ سامنے دیکھ سکتے ہو۔ بالکل۔ اور اسی کے ساتھ میں ہے وہاں پر جو بوٹیونگ میں زیارت شریف ہے، لس بب۔ لس بب، بالکل۔ لس بب کی زیارت شریف بھی آگے اسی ایریا میں ہے۔ ہاں، وہ ہم نے وہاں وہاں سے جاؤ گے اس بابا شکر الدین کے اس پہاڑی کے اوپر، تو وہاں پر زیارت شریف ہے حمید اللہ صاحب کی شاید۔ اچھا۔ حمید اللہ صاحب کی زیارت شریف، وہاں پر بھی ایک زیارت شریف ہے، وہاں پر بھی میں آلریڈی گیا ہوں۔ یہاں پہ بھی جو لس بب صاحب کی زیارت تھی، وہاں سے ہی ہم آئے۔ جی۔ تو کافی اچھی جگہ ہے، کافی اچھا انوائرمنٹ ہے یہاں پہ۔ اور کافی گرمی بھی ہے آج، کافی زیادہ گرمی بھی ہے۔ اور اگر آپ آنا بھی چاہتے ہو اس جگہ پر، بہت ہی اچھی جگہ ہے گھومنے کے لیے۔ یہاں پہ آپ کیمپنگ بھی کر سکتے ہیں، کافی اچھی جگہ ہے۔ اور یہاں سے یہ ولر لیک، ولر لیک کا نظارہ، ماشاءاللہ کافی خوبصورت جگہ ہے۔ تو پھر چلتے ہیں یاسر بھائی، ہاں؟ جی۔ بسم اللہ توکلت علی اللہ، لا حول ولا قوۃ الا باللہ۔ جی، الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف۔ یہ آپ دیکھ سکتے ہو، سامنے زیارت شریف ہے اور اسی کے ساتھ ہے مسجد شریف بھی، اس کا کام بھی ابھی چل رہا ہے۔ جی، اب ہم پہلے زیارت کرتے ہیں، اس کے بعد ہم جاننے کی کوشش کرتے ہیں زیارت شریف کے بارے میں انشاءاللہ۔ یا اللہ، یا رحمان، یا رحیم۔ اذان شاہ صاحب۔ ارزان چھا؟ اذان، اذان۔ ارزان چھا؟ اذان۔ أسۍ چھِ وَنان ارزا، ہاں؟ اَسہِ چھِ بوٗزمُت۔ اذان چھِ بٲنٛگۍ وَنان۔ اچھا، اچھا، اچھا۔ اذان چھِ بٲنٛگۍ جناب۔ اچھا، اچھا، ٹھیٖک، ٹھیٖک۔ یہِ چھِ بٲنٛگ اَسہِ دِوان، اذان وَنان بٲنٛگۍ۔ ٹھیٖک، ٹھیٖک چھُ۔ یا ذوالجلال والاکرام۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ بسم اللہ الرحمن الرحیم۔ صلی اللہ علی حبیبہ محمد و آلہ وسلم۔ الصلاۃ والسلام علیک یا رسول اللہ۔ جی، یہ آپ دیکھ سکتے ہو زیارت شریف، بڑی پیاری جگہ ہے اور موسم بھی آج اچھا ہے۔ آئیے اندر چلتے ہیں پہلے زیارت شریف پہ، پھر انشاءاللہ ہم کوشش کرتے ہیں جاننے کی زیارت شریف کے بارے میں۔ یا اللہ، یا۔ بسم اللہ الرحمن الرحیم۔ نبی تاجدار میون، أسۍ کران چانہِ، بِہِو اکھ شبا سان، أسۍ کران چانہِ، بِہِو اکھ شبا سان، أسۍ کران چانہِ، نبی تاجدار، أسۍ کران۔ دوٚپُن، مےٚ ژَلہِ ہے مٔنٛزوٕنۍ گرٛان، ژٕ اگر یِکھ از سوٚت، مےٚ ژَلہِ ہے مٔنٛزوٕنۍ، ژٕ اگر یِکھ از سوٚت، دٲدۍ بلا نظرِ چانہِ، أسۍ کران، دٲدۍ بلا نظرِ چانہِ، نبی تاجدار، دٲدۍ بلا نظرِ چانہِ۔ نبی تاج۔ دوٚپُس لولاک تاج ژٕ شوٗبان، مولا ژےٚ چھُے سجان۔ میانہِ نبیا لولاک تاج ژٕ شوٗبان، مولا چھُے۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، تۄہہِ کیٛاہ چھُو ناو تہٕ بیٚیہِ یَتھ جایہِ کیٛاہ چھِ وَنان حظ؟ مےٚ جناب چھُ ناو عبدالاحد بابا صٲب۔ عبدالاحد بابا۔ اہن حظ۔ حضرت، یَتھ جایہِ کیٛاہ چھِ وَنان حظ؟ یَتھ جایہِ چھِ وَنان، یَتھ چھِ وَنان، یِم چھِ وَنان، آز چھِ وَنان یِم ارزان صٲب، مگر ارزان صٲب نہ حظ چھُنہٕ أمۍ سُنٛد ناو کینٛہہ۔ یِم چھِ ازٲنۍ صٲب حظ۔ ازٲنۍ صٲب۔ اہن حظ، آ، یِم چھِ ازٲنۍ صٲب۔ ازٲنۍ صٲب۔ اہن حظ، آ، یِم چھِ حضرت سلطان عارفیٖنَس بٲنٛگۍ حظ۔ ٹھیٖک۔ مخدوٗم صٲبَس بٲنٛگۍ۔ تِمَن ٲسۍ یِم بٲنٛگۍ حظ۔ اہن حظ، آ۔ بِلکُل۔ تٔمۍ سٕنٛز تبرُکات چھِ ییٚتہِ نَس۔ مخدوٗم صٲبٕنۍ کٔنۍ چھِ یہِ کَتہِ اَمی برٛونٛہہ کَنہِ حظ۔ اچھا، اچھا۔ سُہ تہِ وٕچھو أسۍ ییٚکیٛاہ وۄنۍ پَتہٕ، ٹھیٖک۔ اِنشاء اللہ رحمان تَتھ تہِ کَرو ویٖڈیو أسۍ حظ۔ ٹھیٖک حظ۔ سُہ اَنون فوٹوَس منٛز۔ ٹھیٖک حظ۔ تہٕ مخدوٗم صٲبٕنۍ کٔنۍ چھِ ییٚتہِ نَس، اَتھ پٮ۪ٹھ چھِ 360 سجدو دَپان حظ نٮ۪ماز پٔرمٕژ ییٚتہِ نَس۔ 360؟ 360 سجدو۔ یِم چھِ ٲسمٕتۍ ییٚتی نَس جمع۔ یَتھ جایہِ چھِ اہن حظ، آ، یِم بُزرگ چھِ ییٚتی پٮ۪ٹھ گٔمٕتۍ تقسیٖم۔ ٹھیٖک۔ دَپان حظ۔ ییٚتی پٮ۪ٹھ چھِ گٔمٕتۍ یِم تقسیٖم۔ تقسیٖم۔ سٲنۍ بُزرگ تہِ ٲسۍ وَنان، یِم چھِ ییٚتی پٮ۪ٹھ گٔمٕتۍ تقسیٖم۔ آمٕتۍ چھِ بٕڑان بٕڑان تہٕ گٔمٕتۍ چھِ خۄدایَس حوالہٕ۔ ٹھیٖک، ٹھیٖک۔ یہِ بُزرگ چھُ ییٚتہِ نَس روٗدمُت، یہِ چھُ تھوٚومُت مخدوٗم صٲبَن حظ ییٚتہِ نَس۔ ییٚتھی جایہِ۔ اہن حظ، آ، یِم بُزرگ چھِ آمٕتۍ چستہٕ پٮ۪ٹھ۔ چستہٕ پٮ۪ٹھ۔ یِم چھِ چستہٕ پٮ۪ٹھ حظ آمٕتۍ۔ ٹھیٖک، ٹھیٖک۔ کوتاہ ٹایما گوٚو یَتھ جایہِ یَتھ حظ؟ مےٚ تَگان بوزُن مخدوٗم صٲبَس آسَن کم سے کم 600 ؤری گٔمٕتۍ۔ مےٚ تَگان بوزُن پَتھ کُن گُزریو۔ تیُتُے آسہِ یَتھ تہِ گوٚمُت حظ۔ تیُتُے کال چھُ گوٚمُت یَتھ۔ ٹھیٖک، ٹھیٖک۔ آ، برابر۔ ٹھیٖک۔ کیٛازِ تِہِنٛزِ زِندگٲنی منٛز چھِ پَتہٕ چھِ زانُن رۄب العالمیٖن تِم چھا برٛونٛہہ گٔمٕتۍ حیات کِنہٕ یہِ چھُ گوٚمُت پَتھ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تہٕ پَتہٕ یہِ پوٚتُس آسہِ ہا گوٚمُت سُہ، تِم چھِ گٔمٕتۍ برٛونٛہہ، تِمَن چھِ گٔمٕتۍ 600 ؤری، مگر تِمَن سۭتۍ چھِ یِم چھِ ٲسمٕتۍ۔ ٹھیٖک۔ پَتہٕ یا ؤری پَتھ یا ؤری 4 یا ؤری 10 پَتھ یا برٛونٛٹھ۔ ٹھیٖک۔ یُتُے چھُ فٲصلہٕ حظ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ آ۔ تہٕ یور چھِ لوٗکھ یِوان۔ یور حظ یِم جناب لوٗکھ یِوان۔ لوٗکھ چھِ یِوان۔ اہن حظ، آ۔ اللہ تعالیٰ چھِ حاجت کَڑَن وول، حاجت دِنہٕ وول۔ یور واتان تِمَن گژھان۔ وول چھُ حضرت اللہ تعالیٰ۔ پَتہٕ چھِ واتان یور، پَتہٕ چھُکھ یِم کامہِ نیران۔ اِنشاءاللہ۔ بِلکُل، اِنشاءاللہ رحمان، اَصٕل پٲٹھۍ۔ ٹھیٖک، ٹھیٖک۔ آ، یَس یقیٖن آسہِ رۄب العالمیٖنَن تھوٚومُت أمۍ سُنٛد، تَس چھُ نیران۔ ٹھیٖک، ٹھیٖک۔ بِلکُل۔ بِلکُل۔ فرسٹ کلاس پٲٹھۍ۔ تہٕ یُس یہِ زیارت چھِ بنٲومٕژ، یَتھ چھِ کینٛہہ نوٚوُے بنوومُت؟ یہِ، اہن حظ جناب، یہِ اوس اَمہِ نِش، مثلاً، یہِ اوس لٔکرِ ہُنٛد۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ کوٚر اَسہِ اورٕ یورٕ چَندٕ وَندٕ، پونٛسہٕ وونٛسہٕ تہٕ بیٚیہِ کوٚر پنٛنیو محلہٕ والیو تہِ اَتھ ہمدردی۔ ٹھیٖک۔ أنۍ اَسہِ سیرِ ویرِ، پَتہٕ کوٚر اَسہِ ییٚتہِ نوٚو تعمیٖر حظ۔ ٹھیٖک۔ اَتھ اوس کَمٕے حظ تھوڑا۔ ٹھیٖک، کوٗتاہ ٹایم اوس گوٚمُت؟ اَتھ حظ گٔے کم سے کم 2-4 ؤری بَنٲومٕتۍ۔ 2-4 ؤری۔ آ، 4 ؤری گٔے اَتھ۔ ٹھیٖک، ٹھیٖک۔ یَتھ گٔے 4 ؤری۔ اَمہِ برونٛٹھ اوس بیٛاکھ تہٕ سُہ اوس لٔکرِ ہُنٛد تعمیٖر۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تہٕ یہِ کٔنۍ کَتھ جایہِ چھِ یَتھ جایہِ؟ یہِ کٔنۍ حظ چھِ یہِ کَتہِ اَمی برونٛہہ کُن۔ اچھا، أتھی جایہِ چھِ۔ اہن حظ، آ، اَمی برونٛہہ کُن چھِ، بُزرگ چھُ یوکُن، کٔنۍ چھَس برونٛہہ کَنہِ۔ ییٚتہِ چھُ کانٛہہ دۄہ مَناوان تُہۍ اَمہِ جایہِ؟ اہن حظ، آ۔ کیٛاہ، کُس دۄہ چھِ مَناوان أسۍ؟ 19 ژِتھٕر۔ یَتھ حظ چھِ مَناوان أسۍ دسمبر تہٕ جنؤری۔ اچھا۔ یَتھ منٛز حظ جنؤریَس منٛز کانٛہہ تہِ تٲریٖخ یِیہِ، اچھا۔ تہٕ مگر چھُ جنؤری تٲریٖخ یُس تہِ یِیہِ، سُہ یِیہِ۔ ٹھیٖک۔ مگر اصلی چھُ کٲشِر تٲریٖخ وَنان، یَتھ حظ أسۍ چھِ وَنان ژِتھٕر، وَہیکھ، زیٹھ، ہار۔ أسۍ چھِ یِوان یہِ ژِتھرِ نِش 19مِس تٲریٖخَس منٛز۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ آ، اَسہِ چھُ تھوٚومُت عربی تہٕ عربی پٲٹھۍ مانان، عربی پٲٹھۍ چھُ اَسہِ۔ ٹھیٖک۔ تَتھ چھِ وَنان ہَنٛدِ وَرَس۔ تَتھ چھِ وَنان خبر اَتھ منٛز ذی الحجَس منٛز، ذی کَتھ، ذی الحج۔ یہِ چھُنہٕ مےٚ وارٕ دیان حظ کینٛہہ تہٕ یہِ کَتھ رٮ۪تَس منٛز چھُ، مگر چھُ یِوان جنؤری۔ جنؤریَس منٛز۔ آ، جنؤریَس منٛز۔ کُس تٲریٖخ؟ یَتھ کُس چھُ کران اَمہِ دۄہ یہِ اِنتظام تہِ؟ أسۍ حظ پانَے کران۔ بنڈار تہِ مالَے کران، ہَنٛد حظ اَنان، جنٛگلہٕ اَنان ہَنٛد حظ۔ ٹھیٖک۔ سُے پَکاوان گَرِ حظ۔ اچھا۔ کانٛہہ وقت چھِ آسان، أسۍ اَنان چھِ وازٕ تہِ چھِ اَنان۔ ٹھیٖک۔ اور کینٛہہ وقت چھِ آسان، اگر زیادٕ آسہِ باسہِ شیٖنُک چھِ پرٛابلِم کینٛہہ چھِ آسان، اچھا۔ تَمہِ پَتہٕ چھِ أسۍ کران گَرَس منٛز پَکاو، کھٮ۪وان، یِوان سٲحِل کینٛہہ آسہِ، ٹھیٖک۔ اور یِوان تہِ چھِ کھٮ۪وان چٮ۪وان ہَنٛدٕے یٲژ، کھٮ۪وان باقٕے نہٕ حظ کینٛہہ، ہَنٛدٕے جنٛگلہِ ہَنٛد اَنان۔ آ، پَتہٕ چھِ گژھان أزۍ أزۍ چھِ گژھان زَنہِ ییٚمہِ خٲطرٕ چھِ اَنان، اَسہِ ہسا چھِ ہَنٛدِ بوٚڑ دۄہ اَکھ، گژھان چھِ وارٕ کارٕ سانہِ مَستوٗرات چھِ گژھان جنٛگلہٕ منٛز، ٹھیٖک۔ تِم چھِ اَنان کینٛہہ اَمہِ خٲطرٕ الگ خٲطرٕ۔ ییٚتہِ کۭتیٛاہ چوٗلہٕ چھِ یَتھ جایہِ ییٚتہِ بَسہِ کِنۍ؟ یَتھ بٔستی منٛز حظ 10 چوٗلہٕ۔ 10، 10 چھِ۔ تہٕ یَتھ آسہِ یور واتان گٲڑۍ چھِ واتان۔ بِلکُل حظ، یَتھ حظ چھِ برونٛہہ کُن واتان۔ تہٕ حضرت، یَتھ سۭتی چھِ مسجد شریٖف۔ اہن حظ، اَتھ تہِ چھِ کٲم چلان۔ یہِ چھُو تۄہی بنٲومٕژ حظ؟ بِلکُل حظ، اہن حظ، یہِ چھِ ییٚتھی سۭتۍ حظ۔ اَتھ چھِ کَمٕے ٹایم حظ۔ کوٗتاہ ٹایم گوٚو یَتھ مسجد شریٖف بناونہٕ؟ یہِ کیٛاہ حظ چھُ آمُت جوٗن جُلایَس منٛز حظ آیہِ یہِ کرنہٕ شہیٖد حظ۔ شہیٖد آ۔ جُلایَسٕے منٛز آیہِ یہِ اَتھ دیُن بیڈ تہِ حظ۔ یہِ چھُ تۄہی 10 گرٕ یَتھ کران؟ اہن حظ، آ، 10 گرٕ حظ۔ پَتہٕ حظ کٔر اَسہِ کٲم، پَتہٕ حظ دیُت اَسہِ یہِ فیس بُکَس۔ ٹھیٖک، ٹھیٖک۔ رۄب العالمیٖنَن کٔر، اَسہِ ٲس نہٕ 10 گرَن راے أسۍ بَناوو یہِ مسجد شریٖف کِہیٖنۍ۔ اَسہِ حظ چھِ کُل بُل جناب ییٚلہِ بہٕ چھُس یَتھ اوقاف کمیٹی منٛز زیُٹھ حظ یَتھ یِمَن دۄن چھُس بہٕ زیُٹھ۔ ٹھیٖک۔ فی الحال چھِ یِم زٕ مےٚ اَتھ پارٹنر، ٹھیٖک، یِم چھِ کمیٹی سۭتۍ زٕ نفر۔ فی الحال چھُس بہٕ یِمَن اَتھ زیُٹھ پٮ۪ٹھ۔ ٹھیٖک۔ تہٕ وارٕ کارٕ اِنشاء اللہ پَتہٕ حظ کھول مےٚ یہِ فیس بُکَس۔ مےٚ نِش ٲسۍ کم سے کم جناب رۄپیَس 50-60 ساس جمع۔ ٹھیٖک۔ ٹوٹل محلہٕ والیو ٲسۍ چاروٲے کٕنمٕتۍ۔ باقٕے ٲس بوٗنۍ گٔمٕژ ییٚتٮ۪ن، بیٚیہِ اوس کینٛہہ چَندٕ کوٚرمُت اورٕ یورٕ تہٕ مگر یُس یہِ محلہٕ چھُ، یہِ چھُ غُربتَس سۭتۍ حظ۔ ییٚتہِ چھُنہٕ مُلٲزِم کانٛہہ حظ۔ ٹھیٖک، ٹھیٖک۔ ییٚتہِ چھِ سٲری کَران دۄہَس تَچہِ بَچہِ، پَتہٕ کھٮ۪وان، اَنان دۄہَس تہٕ کھٮ۪وان پانَس۔ ٹھیٖک، ٹھیٖک۔ ماجہِ شریٖفَس کیٛاہ کَرُن؟ ٹھیٖک۔ ماجہِ شریٖف چھِ وٕنکیٚنَس اَتھ لَگان چھِ رۄپیَس 10 لَچھ تہِ، 12 لَچھ تہِ، 15 لَچھ تہِ۔ صحیح کَتھ۔ یوٗتاہ لاگو خۄداے سٕنٛدِس گَرَس، تیوٗتاہ لَگٮ۪س۔ اَہَن حظ۔ پَتہٕ حظ دیُت اَسہِ فیس بُکَس۔ اَمہِ جُلایی پٮ۪ٹھ حظ کٔر کٲم، اَسہِ دیُت فیس بُکَس اَتھ، رب العالمیٖنَن حظ گوٚنٛڈ اَتھ دستار۔ اَسہِ آو نہٕ سَمجھی کینٛہہ، اَسہِ کَپٲرۍ آیہِ پونٛسہٕ۔ اَسہِ حظ گٔے تقریٖباً آ، پَتہٕ بہٕ گوس نا بینکَس پٮ۪ٹھ، توٚت گوس بہٕ، دوٚپُکھ، آز چھُے آمُت یوٗت، بیٚیہِ چھُے آمُت یوٗت، بیٚیہِ چھُے آمُت یوٗت۔ پَتہٕ آیہِ مےٚ نظر۔ نَتہٕ ٲس مےٚ کٔرمٕژ صحیح حظ، مےٚ دوٚپ، بہٕ کَرٕ کٲم، یہِ ٲس مےٚ نظر، مےٚ چھِ رۄپیَس 50 ساس چھِ مےٚ نِش جمع۔ بہٕ کیٛاہ کَرٕ یَتھ ماجہِ شریٖفَس؟ مےٚ چھِ وۄنۍ یِمَے پرٛانہِ سیرِ تُلہٕ بہٕ یَتھ گَنٛڈَس أنٛدۍ أنٛدۍ۔ بیٚیہِ کَرَس کٲم، بیٚیہِ دِمَس یِہوٚے ٹیٖن پٮ۪ٹھ تہٕ یِہوٚے لٔکٕر لاگَس پٮ۪ٹھ۔ تاکھ تہِ اَنَس اورَے، أتھۍ گَرَس تاکھ تہِ نِمو واپسٕے کٔرِتھ، یِمَن رۄپیہِ لَچھ کھنٛڈ لَگٮ۪س، تیُتُے لاگوس۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ حظ ییٚمہِ ساتہٕ بہٕ گوس نہ حظ بینکَس پٮ۪ٹھ، رب العالمیٖن ٲس عنایت کٔرمٕژ اَتھ، اَتھ حظ ٲسۍ پونٛسہٕ آمٕتۍ سٮ۪ٹھاہ۔ صحیح کَتھ۔ مثلاً 2 لَچھ آیا، 2.5 لَچھ آیا، کوتاہ آوا؟ مےٚ کوٚر پلان، مےٚ بہٕ اَنہٕ وۄنۍ سیرِ۔ ٹھیٖک۔ کوٚر مےٚ پلان حظ، أنِم سیرِ۔ رب العالمیٖنَن کٔر اَتھ وسالت، سیرِ تہِ سوز خۄدایَن، سیٚکھ تہِ سوٗز خۄدایَن، باقٕے دیُت کٲنٛسہِ سیرِ گٲڑۍ یِتھَے پٲٹھۍ۔ مثلاً کٔژَن رٮ۪تَن منٛز حظ کٔژَن سِلیب تہِ ترٛوو وارٕ کارٕ۔ وۄنۍ چھِ مےٚ أکِس اَتہِ بۄنہٕ کَنہِ برادر اَکھ بَسان، سُہ اوس یَتھ پُلیٖس ڈِپارٹمٮ۪نٛٹَس منٛز کٲم کَران، رب العالمیٖنَن کٔر تَس تہِ عنایت۔ تٔمۍ تہِ دِژ سیرِ گٲڑۍ اَکھ فِرٛی اَتھ۔ بیٛاکھ چھُ بیٛاکھ گبرا، بیٚیہِ اوس یہِ ڈانٛگر پورہ بانڈی، ڈاکٹر بانڈی صٲب۔ تٔمۍ تہِ کٔر واریاہ کینٛہہ ہمدردی۔ تٔمِس تہِ چھِ شُکُر گُزار حظ۔ ٹھیٖک، ٹھیٖک۔ وۄنۍ کیٛاہ چھُ اَتھ پَرٕ وٕنکیٚنَس؟ اَتھ حظ چھِ وٕنکیٚنَس پَرٕ۔ وٕنکیٚنَس حظ چھِ اَتھ پَرٕ۔ میٹِنٛگ حظ چھِ پَرٕ۔ بیٚیہِ حظ چھِ اَتھ یِم جٲرۍ وٲرۍ دارِ دروازٕ چھِ کَرٕنۍ حظ۔ ٹھیٖک۔ بیٚیہِ حظ چھِ اَتھ پَش حظ۔ ٹھیٖک، ٹھیٖک۔ بیٚیہِ چھِنہٕ اَتھ اِنوٲٹَر مثلاً أکہِ کَتہِ بانٛگ دَپو، أکہِ کَتہِ، بیٚیہِ چھِ اَتھ کَڑان أسۍ۔ یہِ چھِ سوٗزمُت أکۍ جنت گارَن، اللہ تعالیٰ کٔرِنَس جنتِ محمد یِم تٔکے خانَس منٛز حظ۔ ٹھیٖک، ٹھیٖک۔ تٔمۍ جنت گارَن سوٗزمُت چھُ، اَتھ کوٚڑ اَسہِ ٹایما واریاہ کال۔ بِلکُل۔ خۄداے تعالیٰ کٔرِنَس جنت، خۄدا کٔرِنَس جنت۔ تہٕ وۄنۍ کیٛاہ چھُو تُہۍ یِم ویٖڈیو وَنان کہِ لوٗکَن تام واتناوان میسیج؟ اِنشاء اللہ رحمان، اَسہِ حظ چھُ، بِلکُل حظ، اِنشاء اللہ رحمان، اَسہِ گژھِ تھوڑا اٮ۪کاوُنٛٹ نمبر تھاوو أسۍ یَتھ منٛز، اٮ۪کاوُنٛٹ نمبر دیٖزیو تُہۍ۔ تہٕ سٲنۍ بوزَن وٲلۍ یِم آسَن، اگر تِم یَژھَن، تِم کَرَن اَتھ سۭتۍ بِلکُل، معاوضہٕ۔ تہٕ تِم ترٛاوَن اَتھ اٮ۪کاوُنٛٹَس منٛز۔ آ، یہِ تُلو أسۍ پَتہٕ حظ۔ یہِ فوٹو، یہِ تھاوو أسۍ اَتھ منٛز، کِہیٖنۍ چھُنہٕ پَرواے۔ یہِ ترٛاوو أسۍ اَتھ منٛز، یہِ اٮ۪کاوُنٛٹ نمبر۔ یہِ تُلو أسۍ پَتہٕ اَصٕل پٲٹھۍ۔ پَتہٕ وٕچھو کیٛاہ گژھِ، اللہ تعالیٰ۔ میون نمبر حظ چھُ 9469090474۔ ٹھیٖک۔ سورُے نِمو أسۍ۔ حمام تہِ وارٕ کارٕ وٕنۍ۔ اَسہِ حظ چھِ وٕنۍ یِتھَے کٔنۍ۔ أکیٛاہ حظ، بہٕ حظ کَرٕ عرض۔ اَہَن حظ، یہِ چھِ 10 گَرٕ، یَتَے تہِ چھُ 10 گَرٕ، تُہۍ کَران یَتھ سۭتۍ۔ مےٚ عرض چھُم یِتھ پٲٹھۍ حظ، وٕنکیٚنَس گٔے اَسہِ پرٛابلِم حظ اَتہِ نَس، کیٛازِ ماجہِ شریٖف چھُ نوٚوُے گوٚمُت، اَتہِ نَس بیٚہہِ کانٛہہ اعتکافَس، اَتہِ نَس اوس نہٕ کانٛہہ اِنتظامٕے۔ نہ اوس اَتہِ نَس آب، نہ چھُ اَتہِ نَس باتھ روٗم، بیٚیہِ چھُ ماجہِ شریٖف سورُے یَلَے، اَمہِ موٗجوٗب ہیوٚکُس نہٕ بہٕ اَتہِ نَس بِہِتھ کینٛہہ، یا یہِ لٔڑکہٕ تہِ اوس بیٚہوان تہٕ بیوٗٹھ نہٕ کینٛہہ۔ کِہیٖنۍ بیوٗٹھ نہٕ اعتکافَس۔ مےٚ دوٚپ، چلو، منٛگو خۄدایَس، وۄنۍ کیٛاہ کَرو؟ صحیح کَتھ۔ کیٛازِ راتَس اَکھ نفر یا زٕ نفر نیرُن، ہوکُن دوٗر نیرُن، جانوَر سُنٛد خطرٕ جنٛگلَس منٛز چھُ۔ صحیح کَتھ، صحیح کَتھ۔ آ، بیٚیہِ حظ کوٚر یِمو تہِ کینٛہہ کہِ واریاہ یِم اَسہِ أنٛدۍ أنٛدۍ یِم علاقہٕ چھِ، یِمو تہِ کوٚر، یِمو تہِ کوٚر مدد، کوٚر مدد۔ سوپورَس منٛز چھِ، مُنجِس منٛز چھِ، تٔکیہ خان چھِ، یَتھ جایہِ چھِ اَسہِ برٛونٛہہ کَنہِ حظ تٔکیہ خان چھِ، یِمو تہِ کوٚر واریاہ مدد۔ أسۍ کَرو تِہِنٛدِس تہِ شُکُر گُزار حظ، تِمَن تہِ کَرو أسۍ شُکُر گُزار۔ بیٚیہِ چھِ مولانا، ییٚتہِ حظ چھِ مولانا سجاد صٲب چھِ وارپورہ، تٔمۍ تہِ کٔر اَسہِ خٲطرٕ واریاہ کینٛہہ۔ أسۍ چھِ تٔمۍ سٕنٛدِس منٛز تہِ شُکُر گُزار، کیٛازِ أہٕنٛدِ سۭتۍ چھِ اَسہِ تہِ واتان، ییٚمہِ ساتہٕ یِم تہِ چھِ واتناوان اورٕ یورٕ کَتھ، تیٚلہِ چھِ واتان اَسہِ تہِ کَران اَتھ مسجد پاک۔ چوٗنٛکہِ مسجد پاکَس چھِ چاہے کَتھ جایہِ آسہِ مسجد پاک، کَتھ جایہِ آسہِ نہٕ، اَتھ چھِ دیُن ضروٗری حظ۔ صحیح کَتھ۔ اَتھ چھِ دیُن، چاہے سُہ سوپورَس منٛز یِن، چاہے سرینگرَس منٛز، چاہے یہِ چھُ ثواب پنٛنہِ خٲطرٕ۔ صحیح کَتھ، بِلکُل۔ یہِ چھِنہٕ سانہِ خٲطرٕ ثواب، یہِ چھُ پنٛنہِ خٲطرٕ۔ بِلکُل، بِلکُل۔ یہِ چھُ اللہ تعالیٰ سُنٛد، کیٛازِ یوٗت چھِ دِوان اَتھ مسجد شریٖفَس منٛز 10 رۄپیہِ، یُتُے یوت روزَن وول۔ صحیح کَتھ۔ یِہوٚے زٔمیٖن دی پَگاہ ٲخرَت، قیامتَس منٛز حظ یِہوٚے دی بیان، بہٕ چھُس ییٚمۍ سُنٛد خۄدا وۄنۍ کریٖما، یہِ چھُ سُہ بنٛدٕ اَکھ، ییٚمۍ بہٕ تھوٚونَس آباد۔ صحیح کَتھ، بِلکُل۔ چھَنہٕ حظ؟ بِلکُل۔ محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. آمين. اللهم يا قاضي الحاجات، يا دافع البليات، يا شافي الأمراض، يا حلال المشكلات، إلهي حل كل مشكلات، يا منزل البركات، يا منزل البركات، يا مجيب الدعوات، أجب دعواتنا برحمتك يا أرحم الراحمين. یا اللہ، عظمت والہِ خۄدایہِ، سون دعا تھاو قبوٗل۔ آمیٖن۔ خۄدایا، ییٚتٮ۪ن یُن تھاو سون قبوٗل۔ آمیٖن۔ خۄداوندِ کریٖمہ، یہِ خانہ خۄدایہِ سُنٛد گرٕ کرُن پروردگار عالمیٖنہ ابداً آباد۔ آمیٖن۔ خۄداوندِ کریٖمہ، یہِ گام تہِ کرُن آباد۔ آمیٖن۔ خۄداوندِ کریٖمہ، یِم نوجوان تہِ کرُکھ آباد۔ آمیٖن۔ خۄداوندِ کریٖمہ، یِمن تہِ کر پنٕنۍ حفاظت، آمیٖن۔ اَسہِ تہِ کر حفاظت۔ آمیٖن۔ خۄداوندِ کریٖمہ، یِمن بُزرگن ہُنٛد روح چھُ، یِم خۄداوندِ کریٖمہ، یہِ گژھِ اَسہِ پٮ۪ٹھ روزُن رٲضی حظ۔ آمیٖن۔ اللہ تعالیٰ چھُ گۄڈٕ یُتھُے منٛگُن چھُ رب العالمیٖنَس، تَمہِ پَتہٕ چھِ یِم بُزرگ منٛگان خۄداے تعالیٰ ہَس۔ تِم چھِ دَپان، تُہۍ تہِ مٔنٛگِو خۄدایَس سۭتۍ۔ بِلکُل۔ أسۍ تہِ منٛگو خۄدایَس سۭتۍ، بہٕ پاسے نبی جناب حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔